قل إني لا أملك لكم۔ یہِ چھُ دٲخل کتھ منٛز؟ عبادت۔ دُعا کتھ منٛز چھُ دٲخل؟ عبادتس منٛز۔ کانٛہہ دپہِ، أسۍ چھِ عبادت رۄب سٕنٛز کران، أسۍ چھِ پانٛژھ وقت نماز پران، أسۍ چھِ روزٕ تھاوان، یہِ چھُ رۄب سُنٛد حُکم، أسۍ چھِ صدقہٕ زکوٰۃ کران، یِم چھِ أسۍ کران رۄب سٕنٛدِ خٲطرٕ۔ مگر کُنہِ ساتہٕ چھُ ژلان نیٖرِتھ، گژھ کوٚر مےٚ دستگیٖرس حوالہٕ، گژھ کوٚر مےٚ خۄدایس تہٕ نبیَس حوالہٕ۔ چھُنا اَتٮ۪ن کٔژَن چھِ أسۍ حوالہٕ کران؟ دۄن کران حوالہٕ۔ یہِ نہ حظ گوٚو تیٚلہِ شرک کینٛہہ۔ مگر یہِ ؤنۍ تو مےٚ، یہِ شخص یہِ کیٛاہ چھُ؟ أمِس دَپو، یہِ چھُنا دُعا؟ دُعا چھُنہٕ حظ یہِ؟ یہِ چھُنا أمِس دُعا دِوان؟ مگر دُعا کیٛاہ چھُ؟ دُعا چھُ عبادت۔ دُعا کیٛاہ چھُ؟ دُعا چھُ کلامِ مجیٖد سۭتۍ تہِ ثٲبت عبادت۔ دُعا چھُ حدیث رسول صلی اللہ علیہ وسلم سۭتۍ تہِ ثٲبت عبادت۔ اور عبادت کَمہِ خٲطرٕ دوٚپ رۄبَن؟ عبادت دوٚپ رۄبَن، گۄڈٕنیتھٕے پٔر مےٚ أمِس ابتداہَس منٛز آیت، اللہ تبارک و تعالیٰ ہن دوٚپ، مےٚ کٔرۍ جِن تہٕ اِنسان پٲدٕ کَمہِ موٗجوٗب کٔرِم؟ إلا ليعبدون، تاکہِ تِم کَرن میٲنۍ عبادت۔ یُس یہِ دُعا چھُ، یہِ تہِ چھُ داخل عبادت۔ نمازٕے یوت چھَنہٕ عبادت، روزے یوت چھَنہٕ عبادت، صدقہٕ زکاتٕے یوت چھُنہٕ عبادت، بلکہِ دُعا منٛگُن، فریاد کرُن رۄبِ کائناتس، یہِ تہِ چھُ داخل عبادت۔ عبادت چھا وۄنۍ رۄب سٕنٛدِ یوت خٲطرٕ کِنہٕ باقین تہِ ہٮ۪کو حق؟ گوٚو عبادتُک حق چھُ خٲلی حضرت اللہ جل شانہ۔ وَاتْلُ قُرْآنَ، ژٕے وَن شان مُسلمان۔ وِزِ وِزِ وَاتْلُ قُرْآنَ، ژٕے وَن شان مُسلمان۔ اَسہِ نِش چھُ اِسلام نالان، ژٕے وَن أسۍ چھا مُسلمان۔ اَسہِ نِش چھُ اِسلام نالان، ژٕے وَن أسۍ چھا مُسلمان۔ آیٖنہٕ سون چھُ قرآن، تعویٖذ لیکھنَس چھِ لاگان۔ آیٖنہٕ سون چھُ قرآن، تعویٖذ لیکھنَس چھِ لاگان۔ میٚژِ تل تھاوان یا زالان، ژٕے وَن أسۍ چھا مُسلمان۔ نہ نماز نہ روزٕ زکوٰۃ، نہ صدقہٕ تہٕ نَے خیرات۔ نہ روزٕ درنُک عادت، ژٕے وَن أسۍ چھا مُسلمان۔ مُسلِم زایاے ماجن، چھُنہٕ دیٖن وٕیمُت مِزاجن۔ مُسلِم زایاے ماجن، چھُنہٕ دیٖن وٕیمُت مِزاجن۔ اَسہِ کٔر بندگی رواجن، ژٕے وَن أسۍ چھا مُسلمان۔ پزرٕچ چھِ دعویٰ دٲری، اَپزِ سۭتۍ لٲج یٲری۔ پزرٕچ چھِ دعویٰ دٲری، اَپزِ سۭتۍ لٲج یٲری۔ پتہٕ أسۍ چھِ دُنیا دٲری، ژٕے وَن أسۍ چھا مُسلمان۔ گُفتار کِنۍ گٔے جناب، ژل اسی شیطان، مسجد منٛز تھوو استان، ژٕے وَن أسۍ چھا مُسلمان۔ پھیران چھِ سانہِ کورِ وُڑنٕے زن کٲفِرانے۔ پھیران چھِ سانہِ کورِ وُڑنٕے زن کٲفِرانے۔ زٲنِتھ تہِ یِم غٲر زانے، ژٕے وَن أسۍ چھا مُسلمان۔ وِزِ وِزِ وَدنو قرآن، ژٕے وَن أسۍ چھا مُسلمان۔ تمام تمہید، تمام تعریفات تس اللہ تبارک و تعالیٰ ہس، کائنات کِس مالکس حق۔ ییٚمۍ اللہ تبارک و تعالیٰ ہن زمین و آسمان کٔرۍ پٲدٕ، ییٚمۍ تمام مخلوقات کٔرۍ پٲدٕ، یُس کُن تہٕ یکتا چھُ، تس چھُنہٕ کانٛہہ شریٖک، سُہ چھُ وحدہ لا شریٖک۔ تَمہِ پتہٕ ٲسِن درود عظمت، درود و رحمت محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تبارک و تعالیٰ ہن اَسہِ کُنتھ بحیثیت رحمت للعالمین سوٗز۔ اللہ تعالیٰ چھُ فرماوان کلام مجیدس منٛز، سورۃ الملکٕچ گۄڈٕنِچ زٕ آیتہٕ کرٕ بہٕ بیان تۄہہِ برونٛہہ کنہِ۔ رۄب چھُ فرماوان اتھ منٛز، تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ تبارک الذی بیدہ الملک، اللہ تعالیٰ سُہ چھُ بادشاہ، تمام بادشاہن ہُنٛد زیُٹھ چھُ اللہ تعالیٰ، حاکمیت چھِ تٔمۍ سٕنٛزٕے۔ تبارک و تعالیٰ، پاک تہٕ برکت وول چھُ حضرت اللہ جل شانہ و جل ذکرہ۔ وہو علی کل شیء قدیر۔ رۄب دپان، بہٕ چھُس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قادر۔ بہٕ ہسا چھُس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قادر۔ معنی گوٚو قادر آسنُک معنی گوٚو بہٕ چھُس مختار کُل۔ مےٚ چھِنہٕ کٲنٛسہِ اختیارات دِتمٕتۍ پانس ورٲے۔ بہٕ چھُس سارنٕے اختیارن ہُنٛد مٲلِک پانے۔ وہو علی کل شیء قدیر۔ بہٕ ہسا چھُس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قادر۔ معنی گوٚو مُسلمانو، اگر کانٛہہ یا غوث کرِ یا دستگیٖر کرِ، مگر ییٚمہِ آیتہِ منٛز چھُ تٔمِس رد گژھان۔ تِکیٛازِ تِم ییٚمِس رۄبہٕ سٕنٛدِس بُزرگس، تِم ییٚمِس رۄبہٕ سٕنٛدِس بنٛدس منٛگان، سُہ چھُنہٕ قادر کینٛہہ۔ قادر چھُ رۄبہٕ سُنٛد صفت، قادر چھُ اللہ تبارک و تعالیٰ پانے۔ تِم چھُ عبدالقادر، عبدالرحمان، عبدالرزاق، عبدالصمد وغیرہ۔ مگر یِم اتھ گۄڈٕنیتھ ناو چھِ، قدیر چھُ رۄب پانے، رحمان چھُ رۄب پانے، صمد چھُ رۄب پانے۔ سُہ چھُ بے نیاز، تمام اختیارن ہُنٛد مٲلِک چھُ سُے۔ مگر مقصد کیٛاہ؟ رۄب دپان، مےٚ کیٛازِ کوٚر انسان پٲدٕ؟ مےٚ کیٛازِ کٔر جِنات پٲدٕ؟ کیٛاہ مقصد اوس مےٚ یہِ کائنات بناوُن أمِس انسان سٕنٛدِ خٲطرٕ، تَمہِ پتہٕ انسان بناوُن؟ کیٛاہ مقصد اوس؟ اَجہِ تخلیٖقُک کیٛاہ مقصد اوس؟ تخلیٖق کرنُک رۄبِ کائناتس یہِ انسان یتھ زمینس پٮ۪ٹھ۔ رۄب دپان، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ اے وَلہٕ بوز مُسلمان، وَلہٕ بوز، رۄب چھُے وَنان، مےٚ کیٛازِ کوٚرُتھ ژٕ پٲدٕ؟ مےٚ کیٛازِ کوٚر موت پٲدٕ؟ مےٚ کیٛازِ کٔر زندگی پٲدٕ؟ موت و حیات کیٛازِ کٔر مےٚ پٲدٕ؟ رۄب دَپان، تاکہِ بہٕ آزماو تۄہہِ منٛز کُس چھُ عملہِ اعتبار بہتریٖن عملہِ ہُنٛد نموٗنہٕ ہاوَن وول، تۄہہِ منٛز کُس چھُ بہتریٖن عمل کرن وول۔ یہِ چھُ تُہنٛدِ خٲطرٕ امتحان، یہِ دُنیا، یہِ چھُ تُہنٛدِ خٲطرٕ امتحانٕچ زندگی۔ رۄب دَپان، بہٕ وٕچھٕ اَتھ امتحانس منٛز کُس نیرِ پاس، توے بنوو مےٚ موت تہٕ توے بنٲو مےٚ زندگی، تاکہِ بہٕ آزماو تۄہہِ منٛز کُس چھُ کامیاب کامران۔ وَهُوَ عَلَىٰ كُلِّ شَيْءٍ قَدِيرٌ۔ وَهُوَ الْعَزِيزُ الْغَفُورُ۔ رۄب چھُ عزیز، رۄب چھُ غفور، رۄب چھُ مہربان۔ بیٚیہِ اَکہِ آیتہِ کھال اللہ تبارک و تعالیٰ فرمان، وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ والإنس إلا ليعبدون۔ کٔر نہٕ مےٚ جِنات پٲدٕ، کٔر نہٕ مےٚ اِنسان پٲدٕ، مگر کٔرِم اَمہِ غرضہٕ کہِ یِم کَرن میٲنۍ عبادت۔ گوٚو ربِ کائناتن دیُت اَسہِ my aim in life کیٛاہ چھُ أکِس اِنسان سُنٛد، اصلی زندگی ہُنٛد مقصد کیٛاہ چھُ اِنسان سُنٛد۔ رب دپان، اَمہِ موٗجوٗب کوٚر مےٚ پٲدٕ لِیَعْبُدُونِ، تاکہِ ژٕ کرکھ میٲنۍ عبادت۔ ژےٚ چھے مےٚ زندگی دِژمٕژ پنٕنۍ عبادت کرنہٕ خٲطرٕ، ژےٚ چھے نہٕ مےٚ یہِ زندگی دِژمٕژ بدل کٲنٛسہِ عبادت کرنہٕ خٲطرٕ، یہِ چھے نہٕ غٲرن ہٕنٛز دِژمٕژ ژےٚ کینٛہہ۔ یہِ چھے ژےٚ زندگی مےٚ دِژمٕژ، اتھ پٮ۪ٹھ چھُ حق تہِ میونُے بنان کہِ ژٕ کرکھ خٲلی رۄبہٕ سٕنٛزٕے یوت بندگی۔ مگر اتھ بندگی کر چھِ شوٗب؟ اتھ چھِ شوٗب ییٚلہِ اکھ انسان شرکہٕ کہِ غلاظت نِش دوٗر روزِ، ییٚلہِ کفرٕچ غلاظت نِش دوٗر روزِ، ییٚلہِ بُرٲیو نِش دوٗر روزِ، ییٚلہِ بدعاتو تہٕ خرافاتو نِش دوٗر روزِ۔ اتھ عبادتس چھِ تیٚلی شوٗب ییٚلہِ اکھ مسلمان یِمو نِش دوٗر آسہِ، تیٚلہِ چھِ اتھ عبادتس شوٗب۔ توحید چھِ ترٛےٚ قٕسم کٔرمٕتۍ عالمِ دیٖنو بیان: توحید ربوبیت، توحید الوہیت، توحید اسماء و صفات۔ غرض کیٛاہ تۄہہِ برونٛہہ کنہِ یِم بیان کرُن؟ غرض چھُ مسلمانو یُتُے، ییٚلہِ کانٛہہ شکس منٛز روزِ، یِم زن مکٕکۍ مشرکین ٲسۍ، تِہُنٛد شرک اوس الگ، مگر یِم آز مشرک، تیٚلہِ ما گوٚو مشرک؟ کلمہٕ پرنہٕ باوجود شرکُک ارتکاب کرن، یہِ چھُنہٕ سُہ شرک کینٛہہ، یعنی کہِ یِم چھِنہٕ تتھ شرکس منٛز ملوث۔ آز کرٕ بہٕ بیان تِہُنٛد شرک کیٛاہ اوس، تِہنٛدِس شرکس تہٕ یِہنٛدِس شرکس منٛز کیٛاہ چھِ فرق۔ رب دپان، یُس زن یہِ توحید ربوبیت چھُ، یِم ٲسۍ مکٕکۍ مشرکین تہِ مانان، یِم ٲسۍ پٔتِم تِم تمام قوم، تِم اقوام مانان، یِمن کُن اللہ تعالیٰ ہن تمام پیغمبر سوٗزۍ دعوت دِنہٕ خٲطرٕ، وحدہ لا شریک سٕنٛز عبادت کٔرِو۔ مگر اَمِکۍ ٲسۍ تِم قائل، تِم ٲسۍ توحید ربوبیت مانان، مگر انکار کتھ ٲسۍ کران؟ انکار ٲسۍ کران توحید الوہیتس، انکار ٲسۍ کران توحید اسماء و صفاتن۔ یعنی کہِ رب سٕنٛز بندگی ٲسۍ انکار کران، رب سٕنٛز بندگی ٲسۍ انکار کران، اور تِہنٛدٮ۪ن ناون پٮ۪ٹھ ٲسۍ غلو کران، رب سٕنٛدٮ۪ن صفاتن پٮ۪ٹھ ٲسۍ غلو کران۔ تِم ٲسۍ تِمن دِوان یِمن نہٕ تِم شایع چھِ آسان۔ تِم ٲسۍ رب سٕنٛدِس مخلوقس تِم ناو دِوان۔ مثال، تُہۍ چھِو بوزان اکھ کتھ، شیخ عبدالقادر جیلانی رحمت اللہ علیہ، أمِس چھِ خلق ونان غوث الاعظم۔ مگر اگر وۄنۍ رب سٕنٛدۍ صفات یاد آسان، العظیم چھُ اللہ تعالیٰ سُنٛد اکھ صفت، یِم رب سٕنٛدۍ 99 ناو، تِمو منٛز چھُ اکھ ناو العظیم۔ عظیم چھُ رب پانے، غوث الاعظم چھُنہٕ تِم کینٛہہ، غوث الاعظم چھُ رب پانے۔ یہِ عظیم چھُ رب سُنٛد صفت، یہِ چھُ رب سُنٛد ناو۔ یِہوٚے کٔر مےٚ مثال تۄہہِ برونٛہہ کنہِ بیان، یِمٕے چیٖز گٔے غلو کرُن صفاتن منٛز، عبادتس منٛز غلو کرُن، سُہ وٕچھو أسۍ برونٛہہ کُن انشاءاللہ۔ فرماوان پیغمبر علیہ الصلوۃ والسلامس کُن اللہ تبارک و تعالیٰ فرماوان نبی اکرم صلی اللہ علیہ وسلمس کُن، اے رسول صلی اللہ علیہ وسلم، ییٚلہِ ژٕ یِمن مکہ کٮ۪ن مشرکن چھُکھ سوال کران، ولئن سألتهم من خلقهم ليقولن الله۔ ییٚلہِ ژٕ یِمن سوال کرکھ، اے تُہۍ کٔمۍ کٔروٕ پٲدٕ، یہِ زندگی کٔمۍ دِژوٕ تۄہہِ؟ یِم وَنن، أسۍ حض کٔرۍ پٲدٕ حضرت اللہن۔ یعنی کہِ تِم ٲسۍ یِہَن مانان کہِ پٲدٕ کرن وول ذات، زُو دِنہٕ وول، موت حیات دِنہٕ وول چھُ حضرت اللہ۔ یہِ چھُ سورہ نمبر 43، آیت نمبر 87۔ تَمہِ پتہٕ چھُ بیٛاکھ اکھ سورہ، قل من يرزقكم من السماء والأرض أمن يملك السمع والأبصار ومن يخرج الحي من الميت ويخرج الميت من الحي ومن يدبر الأمر۔ اے فرماو یِمن، یا رسول صلی اللہ علیہ وسلم، یِمن ژٕ دعوت چھُکھ دِوان رب کائناتس کُن، یِمن ژٕ دعوت چھُکھ دِوان وحدہ لا شریکس کُن، تَمہِ ساتہٕ یِمن کر سوال، تَمہِ ساتہٕ یِمن کر سوال۔ سورہ یونس کہِ حوالہٕ، سورہ یونس کہِ حوالہٕ آیت نمبر 38، سورہ نمبر 2۔ اے فرماو یِمن، اے تُہۍ کُس سا چھِو رزقُک انتظام کران؟ قل من كان يرزقكم، قل من يرزقكم من السماء۔ اے آسمانس یا زمینس منٛز، کُس چھُ تۄہہِ رزقن ہُنٛد انتظام کران؟ کُس سا چھُ تُہُنٛد رزاق؟ کُس سا چھُ تُہنٛدٮ۪ن سمعاتن ہُنٛد، یعنی کہِ تُہنٛدٮ۪ن کنن ہُنٛد، یُس تۄہہِ یہِ بوزنُک طاقت چھُ رۄبِ کائناتن عطا کوٚرمُت؟ ؤنِو سا، اَمیُک مٲلِک کُس چھُ؟ کُس سا چھُ تُہنٛزن ابصارن ہُنٛد، تُہنٛزن چشمن ہُنٛد، یِم تۄہہِ اللہ تعالیٰ ہن یِم نعمژٕ چھو عطا کٔرمٕژ، یہِ گاش چھُنو عطا کوٚرمُت؟ ؤنِو سا، اَمیُک کُس مٲلِک؟ ؤنِو سا، کُس چھُ زِندس موتس نِش پٲدٕ کران؟ ؤنِو سا، کُس چھُ مردس زِندٕ کران؟ ومن یدبر الامر، کُس چھُ یِم تمام دُنیاہٕکۍ کارخان چلاون وول؟ جواب کیٛاہ میلہِ واپس؟ جواب میلہِ، فسیقولون اللہ۔ ہے، یہِ ہسا چھِ تمام کٲم رۄبِ کائنات سٕنٛز۔ تیٚلہِ کیٛازِ آو اَمہِ باوجوٗد تِمن مُشرِک وننہٕ؟ تیٚلہِ کیٛازِ آیہِ تِمن ییٖتِس کالس دعوت دِنہٕ؟ تیٚلہِ کیٛازِ آیہِ تِمن سۭتۍ ییٖتۍ غزوات لڑنہٕ؟ اتھ کیٛاہ وجہ اوس؟ اگر تِم تہِ دپان ٲسۍ، پٲدٕ کرن وول چھُ رۄب، اگر تِم تہِ دپان ٲسۍ، سماع دِنہٕ وول چھُ رۄب، اگر تِم تہِ دپان ٲسۍ، چشمہٕ دِنہٕ وول چھُ رۄب، اگر تِم تہِ دپان ٲسۍ، رزق دِنہٕ وول چھُ حضرت اللہ، اگر تِم تہِ دپان ٲسۍ، یدبر الامر تمام، یِم کامہِ چلاون وول چھُ، تمام کارخان چلاون وول چھُ حضرت اللہ، تیٚلہِ کیٛاہ وجہ اوس؟ تیٚلہِ کُس سا شرک ٲسۍ یِم کران، ییٚمہِ وجہ یِم مُشرک آیہِ ٹھہراونہٕ؟ اے رسول صلی اللہ علیہ وسلم، ییٚلہِ ژےٚ یِم تمام سوالن ہُنٛد جواب دِنَے کہِ یہِ ہسا چھِ تمام کٲم رۄبہٕ سٕنٛز، تیٚلہِ وَنو، فقل افلا تتقون۔ ییٚلہِ تۄہہِ ییٖژ ہان چھو پَے، یِم تمام اختیارات چھِ رۄبِ کائناتس پانس نِش، ہے، تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ کھوژان تس رۄبِ کائناتس؟ وۄنۍ آسہِ کٲنٛسہِ أزکِس شخ، آز چھُ یِوان مُسلمانن وننہٕ، ہے، ییٚلہِ ہسا کلمہٕ پرِ مُسلمان، سُہ گوٚو اسلامس منٛز دٲخل، تمہِ پتہٕ چھنہٕ شرکٕچ گُنجٲیشی کِہیٖنۍ، تِکیٛازِ رسول صلی اللہ علیہ وسلمو فرموو، یِم ہیٚکن نہٕ اکٹھا گٔژھِتھ، میٲنۍ مُسلمان ہیٚکن نہٕ شرکس پٮ۪ٹھ اکٹھا گٔژھِتھ زٕہٕنۍ تہِ۔ مگر تمیُک معنی چھُنہٕ یہِ کینٛہہ کہِ کلمہٕ پرنہٕ باوجوٗد کرِ نہٕ یہِ شرک، تِکیٛازِ اتھ چھُ قرآن گواہ، اتھ چھُ حدیث تہِ گواہ۔ سورہ یوسف، سورہ یوسف آیت 106، اللہ تبارک و تعالیٰ فرماوان، وما یؤمن اکثرہم باللہ۔ ہے، چھِ اکثر ایمان انان رۄبِ کائناتس پٮ۪ٹھ، یِم چھِ کلمہٕ پران، یِم چھِ ایماندار بنان، یِم چھِ دٲخل گژھان ایمانس منٛز، مگر پتہٕ کیٛاہ؟ الا وہم مشرکون۔ مگر یتھ حالس منٛز کہِ یِم چھِ شرکٕچ غلاظت سۭتۍ تھاوان، اسلام اننہٕ باوجوٗد، ایمانس منٛز دٲخل گژھنہٕ باوجوٗد، تمہِ پتہٕ تہِ چھِ یِم بیٚیہِ شرک کران۔ امیُک مطلب گوٚو، خطرٕ چھُ کلمہٕ پرنہٕ پتہٕ تہِ ہیٚکہِ اکھ مُسلمان شرکس منٛز ملوث گٔژھِتھ، شرکس منٛز پھٔسِتھ، شرکٕچ غلاظت منٛز پھٔسِتھ۔ اللہ تعالیٰ فرماوان بیٚیِس أکِس آیتس منٛز، سورہ نحل کہِ حوالہٕ فرماوان رۄبِ کائنات، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا۔ پرٛٮ۪تھ کُنہِ اُمتس، پرٛٮ۪تھ کُنہِ قومس کُن سوٗزۍ مےٚ پیغمبر، پرٛٮ۪تھ کُنہِ قومس کُن سوٗزۍ مےٚ رسول، أَنِ اعْبُدُوا اللَّهَ۔ تِمن کیٛاہ اوس آمُت وننہٕ؟ تِمن اوس آمُت وننہٕ، أَنِ اعْبُدُوا اللَّهَ۔ ہے، یِمن دٔپِو، خٲلی کٔرِو رۄبہٕ سٕنٛز عبادت۔ گوٚو، تمام یِم تہِ انبیاء آے، یِہٕنٛزن سارنٕے ہٕنٛز دعوت ٲس یِہوٚے کہِ رۄبہٕ سٕنٛز عبادت کٔرِو۔ وَاجْتَنِبُوا الطَّاغُوتَ۔ ہے، طاغوت نِش بٔچِو۔ طاغوتس نِش کیٛاہ چھُ مُراد؟ علماء دین کرن بیان۔ طاغوت گوٚو سُہ پرٛٮ۪تھ کانٛہہ چیٖز، طاغوت گوٚو سُہ پرٛٮ۪تھ کانٛہہ جِن، اِنسان، فرشتہٕ یا کانٛہہ تہِ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز آو اتھ منٛز۔ تِم پرٛٮ۪تھ چیٖز یِم اللہ تعالیٰ ہس ورٲے یِن شریٖک ٹھہراونہٕ، یِمن چھِ ونان طاغوت۔ رۄبس ورٲے تُہۍ ییٚمۍ سٕنٛز تہِ عبادت کٔرِو، رۄبس ورٲے تُہۍ ییٚمِس تہِ ناد لٲیِو، تِم چھِ یِوان وننہٕ طاغوتس منٛز۔ توے فرمونس، یِمن دپ سا، واجتنبوا الطاغوت، اجتناب کٔرِو، پریونشن کٔرِو، پرہیز کٔرِو، طاغوت نِش بٔچِو، شرکہٕ نِش بٔچِو، کفرٕ نِش بٔچِو، مسلمانو۔ معاذ بن جبل رضی اللہ عنہ چھُ کران بیان، دپان، مےٚ میلیو موقعہٕ، بہٕ اوسُس پیغمبر علیہ الصلوۃ والسلامس سۭتۍ۔ مےٚ میلیو یہِ شرف، بہٕ اوسُس عظیٖم پیغمبر محمد صلی اللہ علیہ وسلمس سۭتۍ دوران سفر۔ رسول صلی اللہ علیہ وسلم کوٚر مےٚ اتھ دوران سوال۔ کیٛاہ سوال کوٚر پیغمبر علیہ الصلوۃ والسلام؟ یا معاذ، هل تدری ما حق اللہ علی عبادہ؟ اے معاذ رضی اللہ تعالیٰ عنہ، کیٛاہ سا ژٕ چھُکھا زانان رۄب سُنٛد حق کیٛاہ چھُ بنٛدن پٮ۪ٹھ؟ ژےٚ چھیا اَمیُک پتہ؟ معاذ بن جبل کران بیان، دپان، مےٚ فرمومس رسول صلی اللہ علیہ وسلم، قلت اللہ ورسولہ اعلم۔ ہے، مےٚ نہ حض چھُنہٕ اَمیُک علم، مےٚ نہ حض چھَنہٕ پَے پیغمبر علیہ الصلوۃ والسلام رۄب سُنٛد حق کیٛاہ چھُ بنٛدن پٮ۪ٹھ، بنٛدن ہُنٛد حق کیٛاہ چھُ رۄبس پٮ۪ٹھ، مےٚ نہ حض اَمیُک علمٕے۔ رسول صلی اللہ علیہ وسلم، اکھ حض چھُ چون رۄب زانان، بیٚیہِ حض چھُو تُہۍ پانہٕ زانان۔ معنی گوٚو، اَمہِ منٛز چھِ کینٛہہ مُسلمان بٲے کران ثٲبت۔ اتٮ۪ن گوٚو کہِ تیٚلہِ اوس رسول صلی اللہ علیہ وسلمس علمِ غیب۔ مگر امہِ سۭتۍ چھُنہٕ علمِ غیب ثٲبت گژھان کینٛہہ۔ اگر بہٕ تہِ ونہٕ تۄہہِ کانٛہہ قصہٕ یُس نہٕ تۄہہِ پَے آسہِ، بہٕ ونہو تۄہہِ چھُوا فلٲنی نفرس بارس منٛز پَے، تُہۍ دٔپِو تُہۍ حض چھِو زانان، بیٚیہِ چھُ چون رۄب زانان۔ تِکیٛازِ یہِ چھُ تٔمِس شخصس پَے ییٚمِس دِلس منٛز الہام وسہِ، یا تٔمِس آسہِ یِوان پیغمبر علیہ السلامس کُن وحی، یا ییٚمِس کُن وحی یِیہِ۔ یہِ چھُ سُہ زانان، بیٚیہِ چھُ تٔمۍ سُنٛد رۄب زانان۔ توے کوٚر أمۍ سوال۔ توے کوٚرُس أمۍ سوال، دوٚپنَس، تُہۍ حض چھِو زانان، بیٚیہِ حض چھِو زانان پیغمبر علیہ الصلوۃ والسلام، رۄب تہٕ بیٚیہِ رسول صلی اللہ علیہ وسلم چھِ بہتر زانان۔ قال حق اللہ علی عبادہ ان یعبدوہ ولا یشرکوا بہ۔ فرمونس واپس، قال حق اللہ علی عبادہ، بندن پٮ۪ٹھ چھُ یہِ حق رۄب سٕنٛدِ طرفہٕ، ان یعبدوا، کہِ تِم کرن خٲلی رۄب سٕنٛز عبادت۔ بندن کیٛاہ چھُ حق رۄب سُنٛد؟ تِم کرن رۄب سٕنٛز عبادت۔ ولا یشرکوا بہ شیئا، کُنہِ چیٖزس کرن نہٕ شرکوت، رۄبِ کائناتس مقابل کانٛہہ چیٖز ٹھہراون نہٕ شریٖک، یِہوٚے چھُ حق تٔمۍ سُنٛد۔ وحق العباد علی اللہ ان لا یعذبہم۔ گۄڈٕ کوٚر حق پنُن ادا أمۍ مُسلمانن، أمۍ کوٚر توکل علی اللہ، أمۍ پُشرو پان پنُن خٲلی حضرت اللہس۔ أمِس ییٚمہِ تہِ قٕسمُک کانٛہہ مصائب آو دُنیاہس منٛز، کُنہِ تہِ قٕسمُک مُشکلات آو دُنیاہس منٛز، أمۍ پُشرو یہِ پننِس رۄبس۔ أمۍ دوٚپ، خیرُک مٲلِک تہِ چھُ سُے، شرُک مٲلِک تہِ چھُ سُے۔ ییٚلہِ نہٕ سُے یژھِ مےٚ خیر دیُن، دُنیا گٔژھتن جمع، مےٚ ہیٚکہِ نہٕ خیر میٖلِتھ۔ ییٚلہِ اگر سُہ یژھِ مےٚ شر دیُن، دُنیا گٔژھتن جمع، مےٚ نِش ہیٚکہِ نہٕ شر دوٗر گٔژھِتھ۔ گوٚو خیر شرُک ذِمہٕ دار ٹھہرو أمۍ، أمۍ کوٚر توکل علی اللہ۔ وۄنۍ کیٛاہ دِیَس رۄب اَمہِ بدلہٕ؟ ییٚلہِ أمۍ توکل کوٚر رۄبِ کائناتس پٮ۪ٹھ، أمۍ مون یہِ حق رۄبہٕ سُنٛد، أمۍ اوٚن یہِ بجا۔ یہِ چھُنہٕ وۄنۍ رۄبس ورٲے منٛگان کٲنٛسہِ، یہِ چھُنہٕ رۄبس ورٲے ناد لایان کٲنٛسہِ، یہِ چھُنہٕ رۄبس ورٲے پنٕنۍ فریاد تہٕ پنٕنۍ مُشکلات کٲنٛسہِ برونٛہہ کنہِ تراوان۔ وۄنۍ فرمووُس رسول صلی اللہ علیہ وسلم، امہِ بدلہٕ کیٛاہ دِیی ژےٚ اللہ تعالیٰ؟ وحق العباد علی اللہ ان لا یعذبہم۔ وۄنۍ چھُ رۄبہٕ سُنٛد حق، یُس یہِ بندٕ یُس شرکہٕ نِش دوٗر روٗد، رۄبہٕ سُنٛد حق چھُ یہِ کہِ یہِ کرِ نہٕ أمِس عذاب، رۄب کرِ نہٕ أمِس عذاب، یعنی کہِ یہِ گژھِ نہٕ داخلِ جہنم۔ اللہ تعالیٰ بچایہِ أمِس داخلِ جہنم گژھنہٕ نِش۔ سورہ بنی اسرائیل، سورہ نمبر 17، آیت نمبر 56۔ اللہ تبارک و تعالیٰ فرماوان، قل ادعوا الذین زعمتم من دونہ فلا یملکون کشف الضر عنکم ولا تحویلا۔ اے رسول صلی اللہ علیہ وسلم، یِمن فرماو حض، دپُکھ، تُہۍ چھِوا گُمان تھاوان، تُہۍ چھِوا گُمان تھاوان رۄبس ورٲے؟ تُہۍ یِمن پٮ۪ٹھ گُمان چھِو رۄبس ورٲے تھاوان، یِم چھِ مُشکِل کُشا، یِم چھِ حاجت روا، مگر بوٗزِو رۄب کیٛاہ چھُ فرماوان۔ رۄب چھُ دپان، فلا یملکون، ہے، یِم چھِنہٕ مٲلِک۔ یِم چھِنہٕ کُنہِ چیٖزٕکۍ مٲلِک، نہ ہیٚکن یِم تۄہہِ نِش ضرر دوٗر کٔرِتھ، ولا تحویلا، نہ ہیٚکن یِم اگر کُنہِ قٕسمُک مُصیٖبت یِیہِ، یِم ہیٚکن نہٕ تتھ ٹٲلِتھ کینٛہہ۔ مانہِ گوٚو کُنہِ قٕسمُک طوٗفان آو، یِم دَپن، ہے، اَسہِ چھُ ییٖژہن طاقت رۄبن دیُتمُت، أسۍ کَرو یہِ طوٗفان بدل کُنہِ علاقس کُن، اَسہِ چھِ ییٖتۍ اختیارات رۄبن دِتمٕتۍ۔ مگر نانا، رۄبِ کائناتن کوٚر بیان کلامِ مجید کہِ حوالہٕ، ہے، یِمن چھُنہٕ یہِ تہِ اختیار، نہ ہیٚکنو تُہۍ یِم نۄقصان واتنٲوِتھ، نہ ہیٚکن یِم اتھ تبدیل کٔرِتھ، نہ ہیٚکن یِم اتھ پھیٖرِتھ۔ امہِ کِسٕے تفسیٖرس منٛز چھُ اکھ مفسر، تفسیر کنز الایمان، امام احمد رضا بریلوی رحمہ اللہ چھُ امہِ کِسٕے تفسیٖرس منٛز لیکھان، أتھۍ آیتٕچ تفسیٖرس منٛز لیکھان، آیت نمبر 56 بنی اسرائیل، اتھ منٛز لیکھان، دپان ییٚلہِ ہسا کفار قحطس منٛز ملوث گٔے، ییٚلہِ شدید قحط گوٚو مکس تہٕ مدینس منٛز، کفار گٔے اتھ قحطس منٛز ملوث، اتھ منٛز حالت کوٚت وٲژ؟ دپان حالت وٲژ یوٚت کہِ یِمو لٲگۍ مُردار کھیٚنۍ، یِمو لٲگۍ مردٕ جانور کھیٚنۍ، یِمو لٲگۍ ہوٗنۍ کھیٚنۍ، الفاظ چھِ، یِمو لٲگۍ ہوٗنۍ کھیٚنۍ، یِمو لٲگۍ مُردار جانور کھیٚنۍ۔ مگر ییٚلہِ نہٕ کِہیٖنۍ تہِ اندیو، باسیو قحط گوٚو یوٗت کہِ ٲخٕر کار ما پزِ اَسہِ مرنُے، اَسہِ بنہِ نہٕ کھٮ۪ن چٮ۪ن کِہیٖنۍ، نتہٕ چھِ اَسہِ پننی بٲژ اکھ أکۍ سٕنٛدۍ کھیٚنۍ، پنٕنۍ بچہِ وغیرہ کھیٚنۍ۔ یِمو کیٛاہ کوٚر؟ یِم گٔے ناکام تہٕ نامُراد۔ یِمن یِم تہِ تِم بُت ٲسۍ، یِمن یِم منگان ٲسۍ رۄبس ورٲے، یِمو ترٛٲے تِم سٲری شرکاتی۔ یِم آیہِ دَوان لاران نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس حضوٗرس منٛز، عرض کوٚرہس، یا رسول صلی اللہ علیہ وسلم، أسۍ حض گٔے تباہ، أسۍ حض گٔے برباد، یا رسول صلی اللہ علیہ وسلم، دعا کٔرِو حض رۄبِ کائناتس کُن، تاکہِ قحط سٲلی گژھِ اَسہِ نِش دوٗر، أسۍ گژھو اَمہِ مُشکِلات منٛز آزاد۔ پتہٕ لیکھان بہٕ تہِ، أتھۍ منٛز لیکھان پتہٕ، دپان یِمن، دپان چھِس، اے رسول صلی اللہ علیہ وسلم، یِمن فرماو سا پیغمبر علیہ الصلوۃ والسلام، اگر تُہۍ یژھان چھِو پَے یِم ہیٚکن نہٕ قحط سٲلی اَسہِ نِش دوٗر کٔرِتھ، ہے گٔژھِو دِیِو تِمنٕے ناد، یِمن آز تام تہِ ٲسوٕ ناد لایان۔ وۄنۍ اگر تُہۍ زانان چھِو أسۍ ہٮ۪کو نہٕ یِمن ناد لٲیِتھ، تیٚلہِ کتھ سا چھِو تُہۍ یِمن منگان؟ جب مقرب لوگوں کو خدا مانتے ہو تو اس وقت انہیں پکارو اور وہ تمہاری مدد کرے، اور جب تم جانتے ہو کہ وہ تمہاری مدد نہیں کر سکتے تو کیوں انہیں معبود بنا لیتے ہو؟ یہِ کُس فرمان؟ یہِ چھُ امام احمد رضا بریلوی رحمہ اللہ سٕنٛز تفسیٖر۔ یورٕ گٔژھِتھ اگر کلامِ مجید کھوٗلِو، سورہ بنی اسرائیل، آیت نمبر 56 تہٕ 57 وٕچھِو، بالکل آسن یِتھے کٔنٮ۪تھ۔ تمہِ باوجوٗد چھُ وٕنکٮ۪ن سُے فرقہٕ زیادٕ شرکس کُنتھ ملوث۔ کلامِ مجید چھُ الگ، دعوت چھِ نٮ۪برٕ الگ۔ اتھ پٮ۪ٹھ چھُ غور خوض کرنٕچ ضروٗرت، پرنٕچ ضروٗرت، یہِ چھُ وٕچھنُک ضروٗرت۔ یعنی کہِ کلیت چھَنہٕ پننِس تفسیٖرس منٛز لیوٚکھمُت، رب سٕنٛدٮ۪ن مقبوٗل بندن ہٮ۪کو نہٕ مٔنگِتھ۔ ییٚمِس چھُنہٕ اختیار تھاوان کینٛہہ۔ وٕنکٮ۪ن چھِ واریاہ مُسلِم ڈالنہٕ یِوان، ہے، ییٚمۍ سُنٛد رب سٕنٛدۍ نیک بندٕ، یِمن چھُ ربن اختیار دیُتمُت۔ مگر کلام مجید منٛز چھُ کیٹاگریکلی آمُت یِمن انکار کرنہٕ، اور تفسیٖر چھِ یِم پانے لیکھان اَمِچ کہِ یِمن نہ سا ہٮ۪کو نہٕ مٔنگِتھ کینٛہہ۔ پتہٕ چھِ مثال کران بہٕ تہِ بیان۔ مثال کیٛاہ چھِ کران بیان؟ جیسے حضرت عیسیٰ علیہ الصلوۃ والسلام، عیسیٰ علیہ السلامس بٔڑ چھا بیٚیہِ کانٛہہ ہستی؟ کانٛہہ اولیاء ہیٚکیٛاہ تٔمِس بوٚڑ ٲسِتھ؟ تِم ٲسۍ پیغمبر علیہ الصلوۃ والسلام۔ گوٚو عیسیٰ علیہ السلام تہِ ہیٚکہِ نہٕ تۄہہِ مُشکِلو منٛز دوٗر کٔرِتھ کینٛہہ۔ یہِ چھُ لیکھان امام احمد رضا بریلوی پننہِ تفسیٖر منٛز۔ بیٚیہِ چھُ لیکھان حضرت عزیز علیہ الصلوۃ والسلام، بیٚیہِ چھُ لیکھان ملائکۃ المقربین، یعنی کہِ رب سٕنٛدۍ نیک زن یِم زن چھِ، یِم ہیٚکن نہٕ یہِ مُصیٖبت ٹٲلِتھ کِہیٖنۍ تہِ۔ تَمہِ پتہٕ اَمِچ بیٛاکھ اکھ آیت، آیت نمبر 57۔ آیت نمبر 57 منٛز رب کائنات فرماوان، أولئك الذين يدعون يبتغون إلى ربهم الوسيلة۔ اے محمد صلی اللہ علیہ وسلم، أولئك الذين يدعون، یِمن یِم ندا دِوان ربس ورٲے، یِمن یِم ناد دِوان ربس ورٲے، یِمن یِم مشکل کشا ونان ربس ورٲے، یِمن یِم دستگیر ونان ربس ورٲے، یِمن یِم حاجت روا ونان ربس ورٲے۔ ونیُک حض، یِم ٲسۍ پانہٕ ژھانڈان وسیلہٕ کہِ أسۍ کِتھ کٔنۍ گژھو ربس قریب۔ یِم ٲسۍ پانہٕ نماز پران، یِم ٲسۍ پانہٕ روزٕ تھاوان، یِم ٲسۍ پانہٕ ربس منگن وٲلۍ۔ یِمو ووٚنوُ نہٕ اَسہِ مٔنگِو، مگر بعد آیہِ یِمن الزام دِنہٕ، بلکہِ یِمو تہِ دِژ یِہوٚے دعوت کہِ خٲلی أکِس ربس مٔنگِو۔ یِم حض ٲسۍ پانہٕ ژھانڈان پانہٕ وسیلہٕ کہِ أسۍ کِتھ کٔنۍ گژھو ربس قریب۔ یُتُے یوت نہٕ کینٛہہ، أيهم أقرب ويرجون رحمته، بیٚیہِ ٲسۍ اُمید تھاوان رب سٕنٛدِ رحمتٕچ۔ ويخافون عذابه، بیٚیہِ ٲسۍ رب سٕنٛدِس عذابس کھوژان۔ گوٚو، یِم ٲسۍ پانہٕ یِم بُزرگانِ دین رۄبہٕ سٕنٛدِس عذابس کھوژان۔ إن عذاب ربك كان محذورا۔ بے شک چھُ رۄبہٕ سُنٛد عذاب کھوژوُن چیٖز، بے شک چھُ رۄبہٕ سُنٛد عذاب کھوژوُن چیٖز۔ امہِ چہِ تفسیٖر منٛز چھُ لیکھان، امہِ کِس تفسیٖرس منٛز، کنز الایمانس منٛز، امہِ چہِ آیتس منٛز امام احمد رضا، تاکہ جو سب سے زیادہ مقرب ہو، اسے وسیلہ بنائے، یُس ساروی کھۄتہٕ زیادٕ مقرب آسہِ، یُس ساروی کھۄتہٕ زیادٕ قریب آسہِ رۄبِ کائناتس، سُہ وسیلہٕ بناوُن۔ مسئلہ اس سے معلوم ہوا، دپان امہِ سۭتۍ ہسا گوٚو مسئلہٕ معلوم کہ مقرب بندوں کو بارگاہ الہی میں وسیلہ بنانا جائز نہیں۔ رۄبہٕ سٕنٛزِ بارگاہہِ منٛز رۄبہٕ سٕنٛدِ نیک بندٕ یہِ وسیلہٕ ٹھہراوُن کہِ یِم ہیٚکن مدد اَسہِ کٔرِتھ، یِم ہیٚکن سٲنۍ مُشکِلات دوٗر کٔرِتھ، یِم ہیٚکن اَسہِ بٮ۪مارِ دوٗر کٔرِتھ، یا یِم ہیٚکن اَسہِ رِزقس منٛز ہُرٮ۪ر کٔرِتھ وغیرہ وغیرہ۔ دپان مگر نہ، یِم مقبوٗل بندٕ چھِ رۄبہٕ سٕنٛدۍ، یہِ نسا چھُنہٕ یِمن جٲیِز ٹوٹل تہِ کِہیٖنۍ۔ اور اللہ کے مقبول بندوں کا یہی طریقہ ہے۔ أمۍ دوٚپ، رۄبہٕ سٕنٛدۍ مقبوٗل بندٕ یِم زن چھِ، تِمن چھُ یِہوٚے طریٖقہٕ۔ تِم چھِنہٕ أکِس رۄبس ورٲے پنٕنۍ فریاد ترٛاوان کٲنٛسہِ نِش۔ تِمن ییٚلہِ تہِ کانٛہہ کُنہِ قٕسمُک مصائب یی، کُنہِ قٕسمٕچ سختی یی، رۄبہٕ سٕنٛدِ طرفہٕ امتحان یی، تِم چھِ نماز پران، نماز پتہٕ چھِ اتھٕ ہیوٚر کُن کران، تِم چھِ پننِسٕے رۄبس منگن وٲلۍ بنان۔ بیٚیہِ اَکہِ آیتہِ حوالہٕ، سورہ کہف، سورہ نمبر 18، آیت نمبر 102۔ اللہ تبارک و تعالیٰ فرمان، أفحسب الذين كفروا أن يتخذوا عبادي من دوني أولياء۔ اے رسول صلی اللہ علیہ وسلم، أفحسب الذين كفروا أن يتخذوا عبادي من دون الله أولياء۔ اے یِم کفر چھِ کران، یِم رۄبس ورٲے چھِ میانٮ۪ن بندن منگان۔ ژےٚ کیٛاہ چھے تعلیٖم یِوان دِنہٕ؟ یِم رۄبہٕ سٕنٛدۍ بندٕ، انبیاء، اولیاء چھِ، یِم ہیٚکن مدد کٔرِتھ۔ مگر کلامِ مجید کیٛاہ ونان؟ رۄبن کوٚر الفاظ استعمال اتٮ۪ن عبادی۔ عبادی مطلب گوٚو میٲنۍ بندٕ۔ رۄبن جوڑ یِمن نسبت پانس کُن، یِم گٔے اللہ تعالیٰ سٕنٛدۍ اولیاء، اللہ تعالیٰ سٕنٛدۍ قبول مقبول بندٕ۔ رۄبن دوٚپ، یِم زن یِم میٲنۍ بندٕ چھِ، یِم چھِ مےٚ ورٲے یِمن نیٚٹھرِ شرکوت ٹھہراوان، یِم چھِ یِمن اولیاء بناوان میٲنۍ۔ اولیاء مطلب گوٚو مےٚ مقابل مددگار بناوان۔ ہے، یِم ہسا ہیٚکن اَسہِ مدد کٔرِتھ۔ یِم چھِ یِمن مےٚ مقابل مددگار بناوان۔ إنا أعتدنا جهنم للكافرين نزلا۔ یِم چھا اُمتس ڈاران، عنقریب چھِ یِہنٛدِ خٲطرٕ تیٲری۔ رۄب دپان، مےٚ چھُ یِہنٛدِ خٲطرٕ جہنم تھوٚومُت تیار کٔرِتھ۔ بہٕ ہسا کرٕ یِہنٛدِ خٲطرٕ مہمان نوٲزی، مگر جہنم کہِ ذٔریعہٕ۔ یِم تُہۍ ونان چھِو کہِ یِم رۄبہٕ سٕنٛدۍ بندٕ چھِ، یِمن ہٮ۪کو مٔنٛگِتھ، یاد تھٲیزیو، عنقریب گژھن یِم واصلِ جہنم۔ إنا أعتدنا جهنم للكافرين نزلا۔ یِمن انکار کرن والٮ۪ن خٲطرٕ، یِہنٛدِ خٲطرٕ چھُ مےٚ تھوٚومُت جہنم تیار کٔرِتھ۔ عنقریب کرن بہٕ یِم واصلِ جہنم۔ اور امہِ کِس تفسیرس منٛز کیٛاہ لیکھان امام احمد رضا صٲب؟ امہِ کِس تفسیرس منٛز تہِ لیکھان، اور اس سے کچھ نفع پائیں گے، یہ گمان فاسد ہے، بلکہ وہ بندے ان سے بیزار ہیں۔ دپان یہِ گمان تھاوُن کہِ یِم ہیٚکن کانٛہہ مُشکِل سون ٹٲلِتھ، یِمن نہ سا چھُ یہِ اختیار آمُت دِنہٕ، بلکہ یِم ہسا چھِ یِمن نِش بیزار۔ اور بے شک ہم ان کو اس شرک پر عذاب کریں گے۔ توے فرموو ربن کہ بہٕ ہسا کرٕ یِمن اتھ شرکس پٮ۪ٹھ عذاب، یِہنٛز مہمان نوٲزی کرٕ بہٕ بذریعہ جہنم۔ یِتھے کٔنۍ چھُ سورۃ الاعراف، سورہ نمبر 7، آیت نمبر 194۔ إن الذين تدعون من دون الله عباد أمثالكم۔ ہے بے شک یِمن تُہۍ ندا دِوان چھِو، یِمن تُہۍ مےٚ ورٲے پُکاران چھِو، یِمن تُہۍ مُشکِل کُشا حاجت روا چھِو ؤنۍمٕتۍ، عباد أمثالكم۔ رب رب کران مثال بیان، دپان، تِم چھِ تۄہی ہی بندٕ، تِم چھِ تۄہی ہی بندٕ۔ گوٚو یِمن ما سا منٛگِو، اتہِ گٔے حض بُت پرستی دوٗر، تِکیازِ کلامِ مجیدس منٛز آو واریاہن جاین لیکھنہٕ، ییٚتٮ۪ن توحید کوٚر ربن بیان، ترجمہٕ کوٚر ہے سُے، ٹرانسلیشن کٔر ہے سۄے، مگر ییٚلہِ تفسیر لیٚچھُکھ، تفسیرس منٛز لیوٚکھُکھ، چونکہ یہ بتوں کے متعلق ہے۔ تِکیازِ اگر مُسلمانس پَے چھُ، یہِ چھُ توحید، یہِ ترٛایہِ تمام معبوٗد، یہِ مانہِ أکِس ربس۔ اگر أمِس یہِ پَے لٔج تہٕ سٲنۍ روزی مۄکلے أتھۍ سۭتۍ، سون بزنسٕے مۄکلیو۔ تتھ آو تفسیرس منٛز لیکھنہٕ، چونکہ یہ بتوں کے متعلق ہے۔ مگر یِمن آیتن کیٛاہ جواب دی؟ یِمن منٛز ربِ کائناتن ووٚن عبادی، میٲنۍ بندٕ۔ یتھ أکِس آیتس منٛز ووٚنُن عباد امثالکم، تِم ہا چھِ تُہی ہی انسان، تِم ہا چھِ تُہی ہی بندٕ، تِم ہا چھِ تُہی ہی بندٕ، تِمن چھُنہٕ کانٛہہ تہِ اختیار۔ فادعوہم فلیستجیبوا لکم۔ تسلی تِمن ناد، بہٕ وٕچھٕ تُہۍ ہیٚکناوا یِم مُشکِل دوٗر کٔرِتھ، تُہۍ ہیٚکناوا یِم کارساز بٔنِتھ۔ ان کنتم صادقین۔ اگر تُہۍ پٔزۍ یٲرۍ چھِو، دِیِو یِمن ناد۔ معنی گوٚو، تُہۍ چھِو نہٕ پننِس معاملس منٛز پٔزۍ یٲرۍ، تُہۍ چھِو واقعی پننِس معاملس منٛز اَپزِرۍ۔ اس لیے پٔزۍ یور چھُ رب، پوٚز چھُ رب سُنٛد کلام۔ اور امہِ کِس تفسیرس منٛز لیکھان امام احمد رضا بریلوی امہِ چہِ آیت کِس تفسیر منٛز، اور اللہ کے مملوک و مخلوق بندے کسی طرح پوجنے کے قابل نہیں۔ رب سٕنٛدۍ مملوک، رب سٕنٛز مخلوق یۄس ربن پٲدٕ کٔرۍ بندٕ، یِم چھِنہٕ کُنہِ تہِ پٲٹھۍ عبادتٕکۍ مٲلِک، پوٗجنس قٲبِل۔ اور اس پر بھی تم انہیں معبود کہتے ہو، امہِ باوجوٗد چھِو تُہۍ یِمن معبوٗد ونان، یِمن چھُنہٕ ربن کٕہٕنۍ تہِ اختیار دیُتمُت۔ ربِ کائنات چھُ أکِس اِنسانس سۭتۍ ستتھو ماجو کھۄتہٕ زیادٕ محبت تھاوان۔ ستتھو ماجو کھۄتہٕ زیادٕ محبت چھُ اللہ تعالیٰ کران پننِس بندس سۭتۍ۔ یہِ فرموو کائناتٕکۍ پیغمبر صلی اللہ علیہ وسلم۔ اکھ موج کوٗتاہ محبت چھِ أکِس بچس سۭتۍ تھاوان، یہِ چھِو تُہۍ سٲری پانے زانان۔ یُس ستتھن ماجو کھۄتہٕ زیادٕ محبت آسہِ أکِس بندس سۭتۍ تھاوان، سُہ کرِ تٔمِس رُسوا، ییٚلہِ سُہ اتھٕ تُلہِ تٔمِس سُہ۔ مطلب گوٚو، نعوذ باللہ، تیٚلہِ چھُنہٕ أمِس سُہ بوزنٕے، تٔمِس چھُ سُہ ماننٕے، سُہ چھُنہٕ قبوٗلٕے کران تیٚلہِ سون دُعا تٔمِس۔ سورۃ الاعراف، سورہ نمبر 7، آیت نمبر 55۔ اللہ تبارک و تعالیٰ فرماوان، ادعوا ربکم تضرعا وخفیۃ۔ ندا دِیِو پننِس ربس، ناد لٲیِو پننِس ربس، گڑگڑاتے ہوئے، خفیہ، آہستہ آواز منٛز۔ زورٕ لٲیِو پننِس ربس ناد کینٛہہ۔ سُہ اوس نا اکھ سُہ صحابی رسول صلی اللہ علیہ وسلم، یہِ اوس مسجد منٛز زورٕ کرٛٮ۪کہٕ لایان۔ اورٕ آیہِ عمر رضی اللہ تعالیٰ عنہ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرمووُس، ہے، ییٚمِس ژٕ ناد دِوان چھُکھ، نعوذ باللہ، سُہ چھُنہٕ زوٚر کینٛہہ، سُہ نہ چھُنہٕ زوٚر، ییٚمِس ژٕ ناد دِوان چھُکھ، اس لیے ناد لاے تٔمِس لۄتہِ۔ یتھ آیتس منٛز کیٛاہ وَنان؟ ادعوا ربکم تضرعا وخفیۃ۔ ہے ناد لٲیِو پننِس ربس، ندا دِیِو پننِس ربس، گڑگڑاتے ہوئے، آہستہ آہستہ۔ انہ لا یحب المعتدین۔ بے شک چھُنہٕ رب محبت کران تٔمِس سۭتۍ، یِم حد نٮ۪بر چھِ آسان درٛامٕتۍ، یِم آوُٹ آف باؤنڈری چھِ آسان گٔمٕتۍ۔ امہِ آیتہِ منٛز کُس نیران آوُٹ آف باؤنڈری؟ اتہِ کُس گوٚو حد نٮ۪بر؟ گۄڈٕ آو وننہٕ کہِ پننِس ربس دِیِو ناد لۄتہِ لۄتہِ، پستہٕ آوازِ منٛز، خفیہ پٲٹھۍ دِیِو ناد ربِ کائناتس۔ اتہِ آو نہٕ زورٕ ٹانٛگہٕ دِنہٕ کینٛہہ، اتہِ آو لۄتہِ لۄتہِ دِیِو۔ تمہِ پتہٕ آو اللہ تعالیٰ چھُنہٕ پسند کران تِمن، لا یحب، رب چھُنہٕ تِمن سۭتۍ محبت کران، المعتدین، یِم حد کھۄتہٕ نٮ۪بر چھِ آسان درٛٲمٕتۍ، یِم حد نٮ۪بر چھِ آسان درٛٲمٕتۍ۔ معنی گوٚو تفسیرس تہٕ ترجمس منٛز چھِ تمام عالمِ دین لیکھان اتھ پٮ۪ٹھ متفق۔ امیُک مطلب گوٚو یِم ربس زورٕ ندا دِوان، یِم ربس زیادٕ زورٕ کرٛٮ۪کہٕ لایان، یِمے گٔے حد نٮ۪بر درٛٲمٕتۍ، یِمے گٔے حد نٮ۪بر درٛٲمٕتۍ۔ وۄنۍ أسۍ وٕچھو امہِ کِس تفسیرس منٛز کیٛاہ چھُ لیکھان امام احمد رضا بریلوی رحمہ اللہ۔ امہِ کِس تفسیرس منٛز چھُ سُہ لیکھان، دعا اللہ تعالیٰ سے خیر طلب کرنے کو کہتے ہیں۔ دعا چھُ ونان اللہ تبارک و تعالیٰ ہس خیر طلب کرُن۔ أسۍ چھِنہ خیر یژھان؟ دعا کیٛاہ چھُ آسان؟ ربس نِش خیر، پننٮ۪ن مشکلاتن ہُنٛد حل، پننٮ۪ن مصائبن ہُنٛد حل۔ گوٚو دعا کیٛاہ چھُ؟ دعا چھُ خیر طلب کرُن کس نِش؟ ربِ کائناتس نِش۔ اور یہ داخلی عبادت ہے۔ یہِ چھُ داخل کتھ منٛز؟ عبادت منٛز۔ دعا کتھ منٛز چھُ داخل؟ عبادتس منٛز کانٛہہ دپہِ ہے، أسۍ چھِ عبادت رۄب سٕنٛز کران، أسۍ چھِ پانٛژھ وقت نٮ۪ماز پران، أسۍ چھِ روزٕ تھاوان، یہِ تہِ چھُ رۄبہٕ سُنٛد حُکُم، أسۍ چھِ صدقہٕ زکوٰۃ کران، یِم چھِ أسۍ کران رۄب سٕنٛدِ خٲطرٕ۔ مگر کُنہِ ساتہٕ چھُ ژلان نیٖرِتھ، گژھ کوٚر مےٚ دستگیٖرس حوالہٕ، گژھ کوٚر مےٚ خۄدایس تہٕ نبیَس حوالہٕ۔ چھُنا؟ تیٚلہِ کٔژن چھِ أسۍ حوالہٕ کران؟ دۄن کران حوالہٕ۔ یہِ نہ حظ گوٚو تیٚلہِ شرک کینٛہہ۔ مگر یہِ ؤنۍ تن مےٚ شخص، یہِ کیٛاہ چھُ؟ أمِس دَپُن، یہِ چھُنا دُعا؟ دُعا چھُنہٕ حظ یہِ؟ یہِ چھُنا أمِس دُعا دیُن؟ مگر دُعا کیٛاہ چھُ؟ دُعا چھُ عبادت۔ دُعا کیٛاہ چھُ؟ دُعا چھُ کلامِ مجیٖد سۭتۍ تہِ ثٲبت عبادت۔ دُعا چھُ حدیث رسول صلی اللہ علیہ وسلم سۭتۍ تہِ ثٲبت عبادت۔ اور عبادت کَمہِ خٲطرٕ دوٚپ رۄبن؟ عبادت دوٚپ رۄبن، گۄڈٕنیتھٕے پٔر مےٚ أکِس ابتداہس منٛز آیت، اللہ تبارک و تعالیٰ ہن دوٚپ، مےٚ کٔرۍ جِن تہٕ اِنسان پٲدٕ کَمہِ موٗجوٗب کٔرِم؟ الا لیعبدون، تاکہِ تِم کَرن میٲنۍ عبادت۔ گوٚو یُس یہِ دُعا چھُ، یہِ تہِ چھُ داخل عبادت۔ نمازٕے یوت چھَنہٕ عبادت، روزے یوت چھَنہٕ عبادت، صدقہٕ زکوٰۃ یوت چھُنہٕ عبادت، بلکہِ دُعا منٛگُن، فریاد کرُن ربِ کائناتس، یہِ تہِ چھُ داخل عبادت۔ عبادت چھا وۄنۍ رۄب سٕنٛدِ یوت خٲطرٕ کِنہٕ باقین تہِ ہٮ۪کو أمِس حق؟ گوٚو عبادتُک حق چھُ خٲلی حضرت اللہ جل شانہ و جل ذکرہ۔ اور پتہٕ کیٛاہ لیکھان اَمہِ برونٛہہ کُن؟ کیونکہ دعا کرنے والا اپنے آپ کو عاجز اور محتاج۔ دعا کرن وول چھُ پننِس پانس عاجز سمجھان، کمزور سمجھان، محتاج سمجھان اور اپنے پروردگار کو حقیقی قادر۔ پننِس پروردگارس چھُ ونان سُہ حقیقی قادر۔ توے ونیاو مےٚ ابتداہس منٛز، یِم تُہۍ بنٲومٕتۍ چھِو، تِم چھِ عبدالقادر، مگر حقیقی قادر چھُ، وهو على كل شيء قدير۔ أکسٕے چیٖزس پٮ۪ٹھ نہٕ کینٛہہ، سُہ چھُ تمام چیٖزن پٮ۪ٹھ قۄدرت تھاوَن وول، سُہ چھُ تمام دُنیاہس پٮ۪ٹھ قۄدرت تھاوَن وول، سُہ چھُ تمام مخلوقن پٮ۪ٹھ قۄدرت تھاوَن وول۔ دَپان حقیقی قادر ہسا چھُ، اِنسان چھُ کران یہِ اعتقاد، یہِ چھُ أمِس اعتقاد آسان کہِ حقیقی قادر چھُ حضرت اللہ۔ اور اعتقاد کرتا ہے، یا سُہ چھُ اعتقاد یی کران کہِ حقیقی قادر ہسا چھُ حضرت اللہ۔ مگر مُسلمانن چھِ بعض اوقات پامہٕ یِوان دِنہٕ، ہے، یہِ ما گٔے بد اعتقاد۔ مگر یتھ تفسیٖرس منٛز کیٛاہ درٛاو؟ تفسیٖر چھُ کنز الایمان، تفسیٖر چھُ کران امام احمد رضا بریلی رحمہ اللہ۔ سُہ لیکھان، اعتقاد وٲلۍ گٔے تِم، یِم خٲلی أکِس رۄبس منٛگن وٲلۍ بنان، یِم حاجت روا تٔمۍ سٕے ونان، یِم مُشکِل کُشا تٔمۍ سٕے ونان۔ تَمہِ پتہٕ چھُ کوٚرمُت اکھ حدیث اکھ یتھ منٛز حسن رضی اللہ تعالیٰ عنہ سُنٛد حدیث چھُ یہِ بیان کران یتھ تفسیٖرس منٛز پننِس، الدعاء مخ العبادة۔ گۄڈٕ چھُ دوٚپمُت دُعا ہسا چھِ عبادت، دُعا چھِ مغز کمیُک؟ عبادت۔ تَمہِ پتہٕ چھُ دَپان حسن رضی اللہ عنہ سُنٛد کور ہسا چھُ، حسن رضی اللہ عنہ سُنٛد کور چھُ، کیٛاہ چھُ تٔمۍ سُنٛد کور؟ آہستہ دعا کرنا اعلانیہ دعا کرنے سے 70 درجہ افضل ہے۔ یُس زن لۄتہِ لۄتہِ چھُ دُعا کران، یُس زن لۄتہِ لۄتہِ چھُ پنٕنۍ فریاد رۄبس ترٛاوان، یُس زن تنہٲیی منٛز چھُ رۄبِ کائناتس منٛگان، یُس زن لۄتہِ چھُ أمِس ناد دِوان، أمۍ سُنٛد دُعا کوٗتاہ بہتر چھُ، ہُنٛدِ کھۄتہٕ یُس زورٕ چھُ کرٛٮ۪کھ لایان، کوٗتاہ چھُ؟ تفسیٖرس منٛز ووٚنُکھ 70 درجہ افضل۔ 70 درجہ، 70 درجہ چھُ بہتر تٔمۍ سُنٛد دُعا یُس لۄتہِ چھُ ناد لایان رۄبس، بنسبت أمۍ سٕنٛدِ کھۄتہٕ یُس زورٕ چھُ ناد لایان۔ بیٚیہِ آو أمِس شخصس وننہٕ یتھ آیتس منٛز، یہِ ہسا چھُ حدٕ کھۄتہٕ نٮ۪بر نیرن وول، چھُ حدٕ کھۄتہٕ نٮ۪بر درٛامُت۔ دعا میں حد سے بڑھنا کئی طرح ہوتا ہے۔ پتہٕ چھُ لیکھان دُعاہس منٛز حدٕ کھۄتہٕ نٮ۪بر نیرُن، اتھ چھِ واریاہ قٕسم، اتھ چھِ واریاہ طریٖقہٕ، اتھ چھِ کئی طریٖقہٕ۔ تِمو منٛز چھُ اکھ طریٖقہٕ، اس میں سے ایک یہ بھی ہے کہ بلند آواز سے چیخے۔ تتھ منٛز چھُ اکھ یہِ کہِ زورٕ زورٕ دِ سُہ پننِس رۄبس ناد۔ یِم زن پرٛٲنۍ اُمتی ٲسۍ، تِمن منٛز تہِ گوٚو غلو مُسلمانو۔ یہِ چھُنہٕ أزکہِ اُمتسٕے یوت یہِ غلو کینٛہہ، تِکیازِ فرموو رسول صلی اللہ علیہ وسلمو، عیسیٰ علیہ السلام سٕنٛدِس فرقس گٔے، تٔمِس قومس گٔے 72 فرقہٕ، میٲنِس قومس گژھِ تمہِ نِش تہِ اکھ علاوٕ، یِمن گژھن 73 فرقہٕ۔ پتہٕ فرموو اَسہِ، اے رسول صلی اللہ علیہ وسلم، تیٚلہِ ؤنۍتو نجاتس پٮ۪ٹھ کُس آسہِ؟ اَسہِ دیٖتو اَمیُک علم۔ کیٛاہ صحابن ٲس فِکر لگان یِمن معاملاتن منٛز؟ تِم ٲسۍ سٲنۍ پٲٹھۍ یِمن معاملاتن منٛز نِندٕر ترٛاوان تہٕ دُنیہکِس کاربارس کُنُے یوت محو گژھان کینٛہہ۔ تِمن اوس دیٖنس کُن زیادٕ، دُنیاہس کم، تِکیٛازِ تِمن ٲس پَے آخرت چھُ دارُالآخرہ چھُ ہمیشہٕ خٲطرٕ، سُہ چھُ ابداً ابدا، سُہ چھُ ہمیشہٕ روزن وول گرٕ، یہِ چھُ قلیل وقتہٕ خٲطرٕ، یہِ چھُ کم کینٛژھا وقتہٕ خٲطرٕ، یتھ منٛز یِن مسائل، مشکلات، یتھ منٛز ہیٚکہِ عٲش تہِ وٕچھِتھ، آرام تہِ وٕچھِتھ، مگر چھُس کینٛہہ وقت، کینٛہہ گٔڑۍ، تمہِ پتہٕ یۄس اصلی زندگی، سۄ چھِ آخرتٕچ زندگی۔ یِمو کوٚر أمِس سوال، یا رسول صلی اللہ علیہ وسلم، تیٚلہِ کِتھ کٔنۍ حض لگٮ۪س پَے، سُہ کُس حض فرقہٕ آسہِ، سُہ کُس حض مسلک آسہِ، سُہ کُس حض قوم آسہِ، تِم کٕم حض مُسلمان آسن یِم نجاتس پٮ۪ٹھ آسن؟ کیٛاہ فرموونکھ؟ ما أنا علیہ وأصحابہ۔ ہے، تِم گٔے تِم یِم میٲنِس طریٖقس پٮ۪ٹھ آسن، بیٚیہِ یِم میانٮ۪ن صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ آسن، یِم میٲنِس تہٕ میانٮ۪ن صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ آسن۔ نوح علیہ السلام سُنٛد قوم یُس زن اوس، تِمن منٛز تہِ گوٚو یِتھَے کٔنۍ شرک۔ مگر تِمو منٛز کِتھ کٔنۍ گوٚو شرک؟ حضرت نوح علیہ السلام سٕنٛدِس قومس منٛز، سورہ نوح، سورہ نمبر 71، آیت نمبر 23، آیت نمبر 23۔ وقالوا لا تذرن آلهتكم۔ یِمو دوٚپ، أسۍ ترٛاوہوکھ نہٕ پنٕنۍ الہ، أسۍ ترٛاوہوکھ نہٕ یِم پنٕنۍ الہ، یِم اَسہِ معبوٗد بنٲومٕتۍ چھِ، یِم ترٛاوہوکھ نہٕ أسۍ کینٛہہ۔ نہ ترٛاوہون أسۍ وُد، نہ ترٛاوہون سوا، نہ ترٛاوہون یاغوث، نہ ترٛاوہون یعوق، نہ ترٛاوہون نسر۔ یِم ٲسۍ پانٛژھ بٔڑۍ بُت اَمہِ قومٕکۍ۔ یِمو دوٚپ، أسۍ ترٛاوہوکھ نہٕ یِم ٹوٹل تہِ کِہیٖنۍ۔ اور یِم زَن یِمو کھۄتہٕ لۄکٕٹۍ لۄکٕٹۍ الہ ٲسۍ، دوٚپُکھ، یِم تہِ ترٛاوہوکھ نہٕ کِہیٖنۍ۔ مگر ییٚلہِ آیت گٔے نازل، صحابہ کوٚر بیٚیہِ سوال، یا رسول صلی اللہ علیہ وسلم، یِم کٕم حض اشخاص چھِ اَتھ منٛز آمٕتۍ؟ وُد، سوا، یاغوث وغیرہ آیتِ مبارکس منٛز، یِمن سۭتۍ کیٛاہ چھُ مُراد یا رسول صلی اللہ علیہ وسلم؟ مگر رسول صلی اللہ علیہ وسلم کیٛاہ فرموو واپس؟ صحیح بخاری حدیث نمبر 5120۔ فرموو رسول صلی اللہ علیہ وسلم، هؤلاء أسماء رجال صالحين من قوم نوح۔ ہے، یِم حض چھِ ناو، یِم زن قومِ نوحس منٛز صالحین ٲسۍ، یِم زن قومِ نوحس منٛز نیک ٲسۍ، یِم زن قومِ نوحس منٛز رۄبہٕ سٕنٛدۍ مقبوٗل برگزیدہ انسان ٲسۍ، یِم تِہنٛدۍ ٹٲٹھۍ ٲسۍ، رۄبہٕ سٕنٛدۍ ٹٲٹھۍ ٲسۍ تتھ قومس منٛز، یہِ چھُ تِہُنٛدُے ناو، یِم چھِ تمی قومٕکۍ ناو۔ یِمن کیٛاہ مسلہٕ گوٚو؟ مسلہٕ گوٚو، ییٚلہِ یِم امہِ وِزِ ٲسۍ یِم رۄبہٕ سٕنٛدۍ نیک بندٕ، ییٚمہِ ساتہٕ یِم دعوت ٲسۍ دِوان أکِس رۄبس کُن، ییٚلہِ یِم ییٚمہِ دُنیا درٛاے، وقتا گُزریو، اُمتس اوس یِہُنٛد محبت یِمن صالحیٖنن ہُنٛد۔ یِمو دوٚپ، اَسہِ چھُ یِہُنٛد محبت، مگر تِم نی رۄبِ کائناتن پانس نِش، تِم درٛاے ییٚمہِ دُنیا، تِم درٛاے ییٚمہِ دُنیا، مگر اَسہِ کِتھ کٔنۍ روزن یِم یاد؟ ییٚلہِ مُسلمن ہٕنٛز، مُسلمانن ہٕنٛز اَمہِ قومٕچ مجلس لٔج، اَمہِ وِزِ اَتھ مجلس منٛز آو اکھ شخص اکھ، یِہُنٛدُے اکھ دوست لٲگِتھ، یِہُنٛدُے اکھ خیر خواہ لٲگِتھ، دوٚپنکھ، ہے ؤلِو بہٕ وَنہو، یِم بُزرگ کِتھ کٔنۍ روزن اَسہِ یاد؟ فرموو رسول صلی اللہ علیہ وسلم، أمۍ دوٚپُکھ، أسۍ بناوو یِہِنٛز صوٗرت، أسۍ بناوو یِہِنٛز شکل، أسۍ بناوو یِہُنٛد مجسمہ تاکہِ اَسہِ روزن یِم یاد۔ اور قومس آے عقل کھٮ۪نہٕ، یِمو بنایہِ یِہٕنٛزٕ شکلہٕ، مگر یِم ٲسۍ نہٕ اَمہِ وِزِ تہِ یِمن منٛگن وٲلۍ کینٛہہ۔ یِمن ٲس پَے یِہٕنٛز دعوت ٲس رۄبس کُن، یِم ٲسۍ تَمہِ وِزِ تہِ رۄبسٕے منٛگان۔ مگر ییٚلہِ یِم بُزرگ اَمہِ دُنیا درٛاے، ییٚلہِ یِہٕنٛز نٔو پُتنَے آے، ییٚلہِ نٔو جنریشن آے، تِمو ییٚلہِ یِم بھگوان وٕچھ بنٲے بنٲے، تِمو ییٚلہِ یِم صوٗرتہٕ وٕچھ بنٲے بنٲے، تِمو کٔر کٲم، تِمو دوٚپ، دوٚپُکھ، ہے، شاید چھِ سٲنۍ پٔتِم ٲسمٕتۍ یِمنٕے منٛگان، أسۍ تہِ منٛگو یِمنٕے۔ فرموو رسول صلی اللہ علیہ وسلم، یِتھَے کٔنۍ ژون شیطانن تِہنٛدِس قومس منٛز تہِ شرکٕچ کلاس۔ حضرت ام سلمہ، ام سلمہ رضی اللہ عنہا چھِ کران بیان، دپان، مےٚ ہسا وُچھ اکھ گرجا گھر اکھ، جیش کِس أکِس علاقس أکِس منٛز۔ اتھ گرجا گرس اوس ناو ماریا۔ اتھ منٛز وُچھ مےٚ واریاہ کینٛہہ مورتہٕ آمژٕ تھاونہٕ۔ اتھ منٛز وُچھ مےٚ واریاہ کینٛہہ مورتہٕ آمژٕ تھاونہٕ۔ مےٚ ہسا کوٚر سوال رسول صلی اللہ علیہ وسلمس، یا رسول صلی اللہ علیہ وسلم، یِتھ کٔنۍ حض وُچھ مےٚ فلٲنی قومس منٛز، پتہٕ حض وُچھ مےٚ گرجا گھر، پتہٕ حض مےٚ واریاہ صوٗرتہٕ، واریاہ بُت تتھ منٛز بنٲوِتھ، سُہ کیٛاہ حض یا رسول صلی اللہ علیہ وسلم؟ رسول صلی اللہ علیہ وسلم کیٛاہ فرموو؟ أولئك قوم إذا مات فيهم العبد الصالح أو رجل صالح۔ ہے، یہِ ہسا چھُ اکھ قوم اکھ، إذا مات فيهم، ییٚلہِ یِمن منٛز کانٛہہ گُزران اوس، صالح انسان یا صالح شخص ییٚلہِ یِمن منٛز گُزران اوس، یِم کیٛاہ ٲسۍ کران؟ بنوا على قبره مسجدا۔ یِم ٲسۍ تَتہِ قبرِ پٮ۪ٹھ تعمیٖر کران، یِم ٲسۍ تَتہِ قبرِ پٮ۪ٹھ مسجد ہِش بلڈنگ بناوان۔ تَمہِ پَتہٕ کیٛاہ ٲسۍ کران؟ تَمہِ پَتہٕ ٲسۍ یِم یِمنٕے منٛگان۔ وٕنکیٚس تہِ چھُنہ یِوان کرنہٕ؟ وٕنکیٚن تہِ چھُ بُزرگن ہٕنٛدِس ناوَس پٮ۪ٹھ تعمیٖر یِوان کرنہٕ۔ اَستان چھُنہ سُے تعمیٖر کٔرِتھ؟ سۄ چھِ مِثال یِہوٚے۔ دوٚپنَس، یہِ ہسا چھُ سُہ قوم، مگر فرمووُس رسول صلی اللہ علیہ وسلم اَتھ قومَس مُتعلق، "أولئك شر الخلق عند الله"۔ یہِ چھُ بدتریٖن مخلوق، یہِ چھُ بدتریٖن مخلوق، یہِ چھُ نالایق مخلوق عند الله۔